اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ رحمت تٔمۍ سٕنٛز چھِ جٲری، عاشقن چھُ تی بکار۔ رحمت تٔمۍ سٕنٛز چھِ جٲری، عاشقن چھُ تی بکار۔ بُلبُل درٛامٕتۍ چھِ سٲلس، پوشہٕ نوٚل گوٚمُت چھُ بیمار۔ سامعیٖن کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ تُہُنٛد خوش آمدید یتھ سٲنِس پروگرامس اندر۔ ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تُہۍ گٔژھِو آباد روزٕنۍ۔ سامعیٖن، ییٚمہِ ساتہٕ أسۍ پننہِ وادی کٔشیٖرِ ہٕنٛز کتھ چھِ کران، سانہِ وادی کٔشیٖر چھِ ریٚشوٲر، پٔتمیو ساسہٕ بٔدی ؤریو ہٮ۪تھ چھِ ریٚشوٲر۔ یتھ ریٚشوارِ اندر چھِ دُنہِکیو مُختٔلِف علاقو پٮ۪ٹھ تِمو اولیاء کاملینو، تِمو بُزرگانِ دیٖنو تشریٖف اوٚنمُت، پتہٕ ییٚتہِ دیٖنِ اسلامس گۄڈٕ بوٚرمُت۔ تَمہِ علاوٕ چھِ یتھ وادی کٔشیٖرِ منٛز تِمو خۄدا دوست اِنسانو زایُت لوٚبمُت، یِمو دیٖنِ اسلامس گۄڈٕ بوٚر۔ سامعیٖن، آز چھِ أسۍ موٗجوٗد ڈسٹرکٹ اننت ناگ کِس انچڈورہ علاقس منٛز۔ سامعیٖن، ییٚمہِ ساتہٕ أسۍ انچڈورٕچ کتھ چھِ کران، یہِ انچڈورہ علاقہٕ چھُ سٮ۪ٹھاہ خوٗبصوٗرت علاقہٕ۔ یہِ چھُ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 1.5 کلوٗمیٖٹر دوٗر۔ یتھ انڈورِ علاقس چھِ اکھ خصوٗصیت، یہِ چھُ پٔتمیو ہتہٕ بٔدیو ؤریو پٮ۪ٹھ صوٗفیزمُک گڑھ روٗدمُت حظ۔ یتھ انڈورِس اندر چھِ تِم صوٗفی بُزرگ، تِم خۄدا دوست اِنسان، یِمن صوٗفیزمُک اکھ رُت فہم چھُ حٲصِل۔ یہِ انڈور چھُ امہِ موٗجوٗب تہِ مشہوٗر، یور چھُ اوٚنمُت وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ تِمو صوٗفی بُزرگو تشریٖف، تِمو اولیاء کاملینو تشریٖف، پتہٕ چھُکھ پنُن آرام گاہ ییٚتہِ چُنمُت حظ۔ تِموٕے منٛز اکھ مشہوٗر و معروٗف صوٗفی بُزرگ جناب احد صٲب المعروٗف احد صٲب صرفی، یِہُنٛد آرام گاہ موٗجوٗد چھُ انچڈورہ علاقس منٛز۔ آز أمۍ سٕے صوٗفی بُزرگہٕ سُنٛد عُرُس یِوان مناونہٕ سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان۔ کشمیٖر کیو مُختٔلِف علاقو پٮ۪ٹھ چھِ آز لُکھ اور واتان یِہنٛدِس آستانہِ عالیہس پٮ۪ٹھ۔ یِہنٛدۍ مُریٖدیٖن تہِ چھِ اور واتان یِہنٛدِس آستانہِ عالیہس پٮ۪ٹھ۔ پتہٕ سٮ۪ٹھاہ یژھِ سان، سٮ۪ٹھاہ پژھِ سان، سٮ۪ٹھاہ عقیٖدت سان یِہُنٛد عُرُس یِوان مناونہٕ۔ ییٚمہِ ساتہٕ أسۍ احد صٲبٕنۍ کتھ چھِ کران، احد صٲب چھُ پننہِ وقتُک قلندرِ زمان اوسمُت۔ وننہٕ چھُ یِوان، احد صٲب یپٲرۍ یپٲرۍ پکان ٲسۍ، پتہٕ ٲسۍ پننہِ آسہٕ سۭتۍ نِشان تراوان، تپٲرۍ چھِ آز تِم وتہٕ بنیمژٕ، یِم نیشنل وتہٕ چھِ۔ وننہٕ چھُ یِوان، احد صٲب ٲسۍ پننٮ۪ن مُریٖدن دیٖنِ حقٕچ تعلیٖم ونان، بیٚیہِ ٲسِکھ صوٗفیزمُک رُت فہم تاران فِکرِ۔ یہِ خۄدا دوست اِنسان پننٮ۪ن لاسٹ کٮ۪ن ایامن منٛز پننٮ۪ن مُریٖدیٖنن اکھ وعظ و نصیحت کران۔ دپان چھُکھ، ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیاے فٲنی منٛز کوچ کرٕ، میون جسمِ پاک گژھِ سپردے خاک یُن کرنہٕ انچڈور کِس علاقس منٛز۔ کیازِ کہِ احد صٲبس ٲس پَے، اتھ انڈور کِس علاقس منٛز چھِ لُکھ تِم، یِم قدر وٲلۍ لُکھ چھِ، یِم صوٗفی فہم وٲلۍ لُکھ چھِ۔ احد صٲبنِس آستانہِ عالیہس پٔتۍ کِنۍ چھُ بیٛاکھ اکھ آستانہِ عالیہ موٗجوٗد۔ یہِ چھُ حضرتِ نٲگرے صٲب علیہ رحمہ سُنٛد آستان۔ یہِ نٲگرے صٲب علیہ رحمہ چھِ مُریٖد ٲسمٕتۍ جناب بابا حضرت شیخ حیدری ریشی رحمتہ اللہ علیہ سٕنٛدۍ۔ یِمو چھُ احد صٲبن پننٮ۪ن مُریٖدن سٮ۪ٹھاہ فِکرِ سان ووٚنمُت یہِ کہِ میون جسم گژھِ یُن انیڈور کِس پاک سرزمیٖنس اندر سپردے خاک کرُن۔ یہِ انیڈور چھُ سٮ۪ٹھاہ مشہوٗر۔ اور چھِ وقتاً فوقتاً تِم صوٗفی بُزرگ یِوان، یا وٕنکیٚس تہِ چھِ اتھ انیڈورس منٛز تِم صوٗفی بُزرگ یِم سٮ۪ٹھاہ مۄلٕدۍ چھِ۔ سامعیٖن، ییٚتنَس چھُ عُرسہٕ کِس موقعس پٮ۪ٹھ رننہٕ یِوان۔ تہٕ ییٚتنَس چھِ یِم مہمان یِم وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ آز یور تشریٖف یِمو اوٚنمُت چھُ۔ سا وۄنۍ پٔکِو، تۄہہِ کرناوہو اَتہِ کِس اِنتظامیہَس سۭتۍ کَتھ۔ سا وۄنۍ یِم چھِ نثار احمد، ییٚتنَس حظ اوقاف صدر حنفیہ مرکزی جامع مسجد انچاڈورہ، بیٚیہِ چھِ یِہِنٛدسٕے اِنتظامیہَس منٛز ییٚتنَس یہِ عُرُس یِوان مناونہٕ۔ تہٕ یِم چھِ آز ییٚتہِ تہِ وٕنکیٚس موٗجوٗد۔ یِمَن ووت کالَے پٮ۪ٹھ حظ ییٚتنَس موٗجوٗد تہٕ وٕنکیٚس تہِ چھِ ییٚتنَس موٗجوٗد حظ۔ تہٕ اَمہِ اوکُن کَرن کَتھ حظ نثار احمد حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ بُزرگانِ دیٖن احد صٲب آمُت انچڈورہس منٛز۔ أمِس گٔے میٲنۍ وٲنٛس تہِ ییٚتھۍ انچڈورہس منٛز، 10-13 ؤری گٔے أمِس یتھ انچڈورہس منٛز۔ یِم ٲسۍ اورے آسان، انہِ ڈوٗرِ اوس نہٕ یہِ کٲنٛسہِ تہِ پیٖر، مگر أمۍ پیٖرِ کٲملن ژھٲنٛڈ جاے انچڈورہس منٛزٕے، کیٛازِ ییٚتہِ چھِ بُزرگانِ دیٖن واریاہ، یہِ چھِ پِروٲڑ، تہٕ یہِ بُزرگانِ دیٖن تہِ آو یوٗرۍ۔ تہٕ اَسہِ تہِ دیُت اللہ تعالیٰ ہن توفیٖق أمۍ سٕنٛز خدمت کرنس، تہٕ انشاء اللہ بیٚیہِ تہِ یژھو تہٕ دِیہِ أمۍ سُنٛد توفیٖق ایمان أمِس خدمت کرنُک۔ دوٚیِم روٗد سوال، اَتھ چھِ پنٕنۍ باڈی تہِ، أمۍ سٕنٛدۍ مُریٖدین تہِ چھِ یور یِوان اوقافس نِش، اَدٕ تِم تہِ چھِ وۄتھان بیٚہان، تہٕ انتظام چھُ چلان آز 5 ؤری ہٮ۪تھ۔ انشاء اللہ رلہٕ مِلہٕ اَہنٛدٮ۪ن مُریٖدن، یہِ گُل محمد شیخ چھُ اَسہِ سۭتۍ، أمۍ سٕنٛدۍ باقٕے مُریٖدیٖن چھِ، یِم تہِ چھِ اوقافس سۭتۍ بڑٕ تعاوُن تھٲیِتھ، تہٕ أسۍ چھِ یہِ أمۍ سُنٛد دۄہ نِوان منٲوِتھ۔ آ، جوٗڑِتھ، اوقافس سۭتۍ جوٗڑِتھ۔ یِم چھِنہٕ أسۍ تشکیٖل دِژ شٮ۪ن نفرن ہٕنٛز کمیٹی وۄنۍ۔ تہٕ یہِ چھِ اوقافٕکۍ ترٛےٚ، احد صٲبنہِ مُریٖدن۔ مُریٖدن ہٕنٛدۍ ترٛےٚ، یہِ چھُ گژھان انشاء اللہ، یہِ چھُ یِمن سۭتۍ دوبارٕ روزان، چھُنہٕ یہِ نیایہِ قٕصہٕ۔ ییٚمِس پیٖر گارِ تہٕ سُہ واتہِ یوٚتتھس، ییٚمِس نہٕ گارِ تہٕ سُہ واتہِ نہٕ یوٚتتھس کینٛہہ۔ انشاء اللہ یہِ چھُ ییٚتتھس بُزرگانِ دیٖن، ییٚتتھس چھُنہٕ یِہوٚے یوت کینٛہہ، ییٚتتھس چھُ یہِ حظ نٲگریش پادشاہ چھُ ییٚتہِ، بادشاہ۔ پادشاہ ریٖشو۔ خلیٖف، گۄڈٕنیُک خلیٖف نٲگریش صٲب۔ نٲگریش صٲب۔ دوٚیِم چھُ محمد کھۄردٕ۔ محمد کھۄردٕ۔ ڈانگر پوٗرہس منٛز اوس سُہ، تہٕ سُہ تہِ چھُ یوٚتتھٕے آمُت قیام کرنہِ۔ سُہ تہِ اوس مےٚ پیٖرِ کٲمِل اوس سُہ مےٚ۔ تہٕ انشاء اللہ یہِ چھُ مان، یہِ زٔمیٖن چھِ واریاہ رٕژ زٔمیٖن انہِ ڈوٗرِچ، کیازِ انہِ ڈوٗر چھو تۄہہِ پَیی، انہِ ڈوٗرِس منٛز کُس عزت تہٕ چھُ گژھان۔ وۄنۍ آسہِ کٲنٛسہِ اختلاف چھُ آسان، أسۍ چھِ تِمن تہِ گُزٲرِش کران، یِیِو پننِس پیٖر سٕنٛدِس مقبرس پٮ۪ٹھ، منٲیِو دۄہ، تہٕ تۄہہِ تہِ روزِوٕ پیٖر مہربان تہٕ اَسہِ تہِ روزِ پیٖر مہربان۔ والسلام۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تُہۍ گٔژھِو آباد روزٕنۍ۔ سامعین، ییٚمہِ ساتہٕ أسۍ پننہِ وادی کٔشیٖرِ ہٕنٛز کَتھ چھِ کران، سٲنۍ وادی کٔشیٖر چھِ ریٚشوٲر۔ یَتھ ریٚشوارِ اندر چھِ تِم اولیاء کرامو تہِ دوٗر دراز علاقو پٮ۪ٹھ تشریٖف اوٚنمُت، پتہٕ بوٚرُکھ ییٚتہِ اسلام، دیٖنِ اسلامس گۄڈ۔ یہِ سٲنۍ وادی کٔشیٖر چھِ پیٖرو فقیٖرو سۭتۍ أنٛدۍ أنٛدۍ ؤلِتھ حظ۔ یِموٕے منٛز چھُ اکھ مشہوٗر و معروٗف عارفِ باللہ فقیٖر عبدالاحد المعروف احد صٲبِ صرفی۔ آز چھُ یِہُنٛدُے عُرُس بڑٕ عقیٖدت سان، بڑٕ پژھِ سان یِوان مناونہٕ حظ۔ آز چھِ أسۍ یِہِنٛدسٕے روزے مُبارکس پٮ۪ٹھ حظ۔ یہِ روزے مُبارک چھُ اننت ناگ کِس انچڈورہ علاقس منٛز حظ موٗجوٗد حظ۔ ییٚتنَس چھِ کینٛہہ مہمان، یِمن سۭتۍ کرو کتھ حظ، بیٚیہِ زانو ییٚمِس فقیٖرِ خۄدایس مُتعلق، یِہُنٛد وۄتھُن، یِہُنٛد بِہُن، یِہِنٛدۍ کرامات۔ کیٛاہ چھِ ٲسمٕتۍ حظ۔ سامعیٖن، اَسہِ چھِ ییٚتنَس بُزرگ کینٛہہ حظ، یِمو منٛز چھُ ییٚتہِ اِنتظامیہُک نفر اکھ حظ۔ أسۍ کرو یِمن سۭتۍ کتھ حظ۔ ؤنِو تُہۍ کیٛاہ چھُو؟ السلام علیکم۔ السلام علیکم۔ جناب، تۄہہِ کیٛاہ حظ ناو حظ؟ مےٚ حظ ناو غلام محمد شیخ۔ غلام محمد شیخ حظ۔ حضرت۔ تہٕ تُہۍ کَتہِ حظ چھِو بسان؟ بہٕ حظ چھُس روزان دہلگام وانہِم چَکَس پٮ۪ٹھ۔ اہن حظ۔ ییٚتہِ چھِ 20 جنؤری 1990 کوٚر أمۍ نقل۔ اہن حظ۔ 20 جنؤری 1990۔ اہن حظ۔ بروزِ آتھوار، ژٔنٛدٕروارِ دۄہ ژایہِ یِم مٔنٛزلَس۔ اہن حظ۔ تَنہٕ پٮ۪ٹھ وٕنیُک تام چھِ گژھان 35 ؤری لگ بگ۔ 35 ؤری وٲتۍ اَسہِ یہِ دۄہ مَناوان ییٚتہِ۔ اہن حظ۔ 20 جنؤری، اہن حظ۔ 20 تہٕ 21 جنؤری چھِ أسۍ مَناوان یہِ أمۍ سُنٛد دۄہ، أمۍ سُنٛد عرسہِ مُبارک پالان۔ خاص کرامات چھِ أمۍ سٕنٛز۔ اَکھ گوٚو، کانٛہہ منٛگہِ ہا فقیٖرِ خۄدایَس حاجت۔ اہن حظ۔ بیٛاکھ گوٚو، یہِ اوس ؤلی کٲملَس سۭتۍ کَتھ کَران۔ اہن حظ۔ ییٚلہِ حظ 90س منٛز یہِ واقعہ گوٚو، اہن حظ۔ گۄڈٕ گوٚو یہِ علمدارِ مُلکہِ کشمیٖر سُنٛد۔ اہن حظ۔ علمدارِ مُلکہِ کشمیٖر سُنٛد ییٚلہِ یہِ ژاو، اہن حظ۔ أمۍ دوٚپ علمدارِ مُلکہِ کشمیٖرَس، "ژٕ مہٕ ڈَل۔" اہن حظ۔ أسۍ ٲسۍ ژور نفر أمِس سۭتۍ۔ اَکھ اوس سۄنہٕ پوریُک غنی کاک، بیٚیہِ اوسُس بہٕ، بیٚیہِ اوس پڑبووُک جلہٕ کاک، اہن حظ۔ بیٚیہِ اوس یعقوب خان گٲڑۍ ہٮ۪تھ۔ اہن حظ۔ حضرت، أمۍ ووٚن گۄڈٕنیتھٕے اَژان اَژانٕے ووٚن أمۍ علمدارِ مُلکہِ کشمیٖرَس، "ژٕ مہٕ ڈَل۔" اہن حظ۔ حضرت، یہِ ووٚتھ واپس۔ أسۍ گٔے پننہِ جایہِ پریشانٕے، اَسہِ دوٚپ، "ہتو، یہِ کیٛاہ وَنان؟ نیٚبٕرۍ کِنۍ آو جلوٗس، ہم کیا چاہتے آزادی۔" گن اوس شو گژھنَے، گن اوس شو گژھنَے۔ جناب، أسۍ منٛز ییٚلہِ جلوٗس گوٚو واریاہ بوٚڑ، اَندر أژِتھ علمدارَس کھٔژ ییٖژ مِٹھٲے تہٕ شیٖرِنۍ اَندو اَندو۔ أتھۍ منٛز حظ کٔر اَسہِ کٲم، أمۍ کٔر کٲم، اَسہِ منٛز درٛاے نَرِ وَرِ تہٕ یہِ درٛاو نٮ۪بر۔ یہِ ووٚتھ تہٕ ژوٚل۔ اَتہِ ٲس نٮ۪برٕ کَنہِ زُبہٕ صٲب پرٛاران ژرٛاٹٕچ۔ یہِ چھِ کَران أمِس زارٕ پار بَتہٕ کھٮ۪تھ۔ دوٚپنَس، "نہ، یہِ تہِ گوٚو وۄنۍ علمدارسٕے، وۄنۍ آیہِ بَتہٕ وَتہٕ کینٛہہ۔" اَتہِ پٮ۪ٹھ گوٚو یہِ حضرت امیٖرِ کبیٖر میٖر سید ہمدانی رحمتہ اللہ علیہ ترٛال۔ ییٚلہِ ترٛال ووت، مگر أمِس ووٚنُن علمدارَس، دوٚپنَس، "ہو، تَمہِ جایہِ کھیوٚوُے موسان ترٛاس، تَمہِ جایہِ کھیوٚو موسان ترٛاس، راکھ کَرے یَتھ آستانَس، راکھ کَرے یَتھ۔" اَتہِ پٮ۪ٹھ گوٚو حضرت امیٖرِ کبیٖر سُنٛد۔ ییٚلہِ حضرت امیٖرِ کبیٖر سُنٛد ووت، اَتہِ دِژٕن ڈٮ۪کَس ژٔنٛڈ، دوٚپنَس، "ہاے افسوس، ژےٚ اوٚنُتھ یہِ اِسلام یور، ژٕ کیٛازِ چھُکھ ڈَلان؟ ژٕ مہٕ ڈَل کینٛہہ۔" حضرت، أمۍ دِژ أمِس کرٛٮ۪کھ، دوٚپنَس، "ہو، یاد تھٲیزِ، راکھ کَرے یَتھ آستانَس، مُشکِلَن گژھِ یہِ آسہٕ نیرُن۔" اَتہِ پٮ۪ٹھ حظ درٛاو تہٕ ووت جناب حضرت سلطان العارفیٖن، یہِ چھُ اَکُے دۄہ۔ ییٚلہِ جناب حضرت سلطان العارفیٖن رحمتہ اللہ علیہ سُنٛد کھوٚت، ییٚلہِ لاسٹہٕ کِس فٲیِس پٮ۪ٹھ ووت، دوٚپُن، "تَتھ چھُم دۄہَن کیُن روزِ رسوٗل تہٕ غوثِ پاک، یہِ چھُ میون سلطان۔" أمۍ مون تہٕ زون۔ اَسہِ دوٚپ، "اَدٕ کیٛاہ حظ مونُن؟" اَسہِ دوٚپ، "اَدٕ کیٛاہ حظ مونُن؟" حضرت، اَتہِ حظ دیُتُن چرکھا ورکھا، نرِ زٕ تُجن تھوٚد، یَتھ منٛز جناب حضرت سلطان رحمتہ اللہ علیہ لاسٹ عبادت چھِ کٔرمٕژ، أتھۍ کُن تُجن یِتھ کٔنۍ نرِ زٕ، دوٚپنَس، "ہے، گز کھنٛڈ چھُے دیُن، نَتہٕ وۄتھِ کرٛٮ۪کھ، نَتہٕ وۄتھِ کرٛٮ۪کھ۔" حضرت، اَتہِ پٮ۪ٹھ حظ درٛاو، اَتہِ پٮ۪ٹھ حظ درٛاو تہٕ تھکھ کوٚرُن، تھکھ کوٚرُن یہِ ہسا یہِ شیرِ کشمیٖر سٕنٛدِ قبرِ پٮ۪ٹھ۔ اَتٮ۪تھ ییٚلہِ ووت اوتَن، نہ، اَتہِ ووت بۄن، اَتٮ۪تھ حظ اوس یہِ ہسا یہِ گُردُوار، گُردُوارَس نِش۔ گُردُوارَس نِش ووٚنُن، دوٚپُن، "ہے، ژٕ وَن تہٕ مےٚ، یہِ اوس ہیٚرٕ بۄن کُنُے، یِم چھِ کٲشِرۍ بیکل۔ یہِ اوس ہیٚرٕ بۄن کُنُے، یِم چھِ کٲشِرۍ بیکل۔" اَتھ دیُتُن پوشہٕ گَنہِ سۭتۍ واوا پاوا، اَتہِ پٮ۪ٹھ درٛاو تہٕ بَس تھکھ کوٚرُن شیرِ کشمیٖر سٕنٛدِ قبرِ پٮ۪ٹھ۔ وۄنۍ دوٚپ اَسہِ، اَسہِ دوٚپ، أسۍ تہِ ڈرییی، اَمہِ ساتہٕ ڈرییی أسۍ۔ یہِ شیرِ کشمیٖرَس چھِ دٔچھنہِ کَن بوٗنۍ۔ أتھۍ بوٗنۍ گوٚو یہِ یَڈٕ۔ پَتہٕ آے درگہٕکۍ تمام ریٚش پیش آے، بانڈے آو۔ اَسہِ ووٚن بانڈے صٲبَس، مےٚ ووٚن بانڈے صٲبَس، مےٚ دوٚپُس، "ہَتہٕ حظ، یَتھ بوٗنۍ منٛز کیٛاہ چھِ خصوٗصیت خاص؟" مگر أمۍ فرموو اَتٮ۪تھ، دوٚپُن، "او خٲر چھا؟ نِندرا چھےٚ ترٛٲومٕژ، یہِ مُلُک لوٚگ سِتمَس۔" بَس یِژٕے کوٚر بَبَن کَتھ۔ بیٚیہِ گوٚو یَڈ اَتھ بونہِ۔ مےٚ ووٚن أمِس بانڈی صٲبَس، مےٚ دوٚپُس، ہَتہٕ حظ یَتھ بونہِ منٛز کیٛاہ چھِ خصوٗصیت؟ اہن حظ۔ دوٚپُن، اَتھ بونہِ منٛز چھِ خصوٗصیت، یہِ چھُ، یہِ ہسا یہِ، یۄس یہِ بوٗنۍ چھِ، دوٚپُن، یہِ چھُ حضرت امیر کبیٖرو رُومٕژ تِہِرۍ وٲے۔ اہن حظ۔ یہِ چھِ حضرت امیر کبیٖرو رُومٕژ تِہِرۍ وٲے۔ تہٕ ییٚلہِ ہسا، ییٚلہِ آقاے نامدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم یور اوٚنُکھ، دوٚپُن، یہِ گۄڈٕ ہسا بیٖٹھۍ أتھۍ بونہِ پٮ۪ٹھ۔ اَتہِ پٮ۪ٹھ ووت پَتہٕ درگاہَس منٛز تہٕ پَتہٕ ہسا یہِ ڈَلَس منٛز، تَتہِ پٮ۪ٹھ کھولُکھ پَتہٕ درگاہ۔ تہٕ دوٚپُن، اَتھ بونہِ نہ سا چھُ لنٛگ وٕنکیٚس تہِ دَران کینٛہہ، اَتھ چھِ ۂرِتھ وَسان لنٛگ۔ یہِ چھِ سبٕز ییٚتہِ لنٛگ حظ گژھان، اَتھ چھُ وَسان ۂرِتھ۔ دوٚپُن، یہِ چھُ خاص موجزٕ اَمہِ بونہِ ہُنٛد۔ اَتہِ پٮ۪ٹھ حظ ووت درگاہ عٲلی۔ درگاہ عٲلی ژھُنُن توٚملہٕ ڈرٛبَس منٛز اَتھٕ، اَتہِ کوٚڑُن توٚملہٕ مۄٹھا۔ دِژٕن حظ گرٛاے، دوٚپُن حظ، ہے، کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ؟ کَنہٕ نِزِ یہِ تہٕ توٚمُل نِکھ۔ کَنہٕ نِزِ یہِ تہٕ توٚمُل نِکھ۔ یِم چھِ واقعہ أمۍ سٕنٛدۍ۔ یہِ چھُ بوٚڑ بار۔ اَسہِ حظ چھُ بوٗزمُت حظ، دَپان حظ، ییٚمہِ ساتہٕ پیٖر احد صٲب علیہ رحمت یِم کُنہِ علاقہٕ کِنۍ ٲسۍ گژھان، یِمن اوس اکھ آسہٕ آسان اَتھس منٛز حظ۔ یپٲرۍ یپٲرۍ یِم آسہٕ نِشان ٲسۍ ترٛاوان، تپٲرۍ اوس پتہٕ روڈ بنان۔ روڈ بنان، آ۔ اَتھ منٛز کۭژاہ حقیٖقت چھِ حظ؟ وٕچھ حظ، سُہ چھُنہٕ کانٛہہ سایڈ، سُہ چھُنہٕ کانٛہہ اَنٛد، خصوٗصاً ٹاوُن اسلام آباد۔ اہن حظ۔ یِم زن اَتھ منٛز یِم روڈ چھِ بنیمٕتۍ، بستی چھِ بنیمژٕ، نَیہِ بستی چھِ بنیمژٕ، یہِ چھُ نِشان سورُے أمۍ سُنٛدُے۔ اَچھٕ وٲلۍ اَڈٕ چھُ، تَتھ ٲس سبزی آسان، تَتھ اوس یہِ ہسا یہِ آرٕمۍ باغ بنٲوِتھ، تَتھ آو یہِ اَکہِ دۄہ، اَتہِ اوس یہِ حظ یہِ حسن ہاڈ وول، کوٚرنَس آلو، دوٚپنَس، ہو، وۄنۍ نا بناو یَتھ سبزی، یَتھ یورٕ یِن لٲری، یورٕ نیرن۔ تَتھ چھُ وٕنکیٚنَس اَڈٕ بنٲوِتھ۔ یِتھَے پٲٹھۍ چھِ خاص خصوٗصیت أمۍ سٕنٛز اَڈٕ کٮ۪ن، یِمَن اَڈَن ہٕنٛز نِشاندِہی یۄس چھِ، سۄ چھِ بَبٕنۍ، اَتھ چھُنہٕ اِنکار کینٛہہ۔ اہن حظ، تۄہہِ کوٗتاہ کال گوٚو پانہٕ؟ مےٚ حظ گٔے 22 ؤری، أہنٛزِ حیٲتی منٛز اوس مےٚ 22 ؤرین أمِس سۭتۍ۔ آ، 22 ؤرین۔ نقل کر حظ کوٚر ییٚمۍ فقیٖرن؟ ووٚن مےٚ نا، 20 جنوری 1990۔ 20 جنوری 1990 کوٚر أمۍ نقل۔ تہٕ یِہُنٛد عُرُس کر چھُ یِوان مناونہٕ؟ یِہُنٛد عُرُس چھُ یِوان ییٚمہِ دۄہ، یِہوٚے 20 تہٕ 21 مناونہٕ۔ اہن حظ۔ 20 تہٕ 21۔ اہن حظ۔ تَمہِ دۄہ آسہِ ییٚتہِ راتَس آسان محفِل سما۔ محفِل سما اوس آز راتَس باضٲبطہٕ پٲٹھۍ، ییٚتہِ ٲسۍ باضٲبطہٕ لُکھ ٲسۍ، بے انداز لُکھ ٲسۍ، تہٕ انتظامات تہِ ٲسۍ زبردست۔ تہٕ وۄنۍ چھُ اَسہِ یہِ واقف کوٚرمُت اوقافَس کُن، اہن حظ۔ اَنہِ چھُ اوقافَس کُن۔ اہن حظ۔ تِمَے چھِ بِچٲرۍ یہِ ہسا ییٚتہِ بناوان کران، تہٕ بیٚیہِ چھِ مُریٖد ییٚمۍ سٕنٛدۍ یِوان لولہٕ سان، شوقہٕ سان، جوگ بر جوگ، شُپینٕکۍ ٲسۍ، کۄلگامِکۍ ٲسۍ، زۄنہٕ پورٕکۍ ٲسۍ، یہِ حظ یہِ سوپورٕکۍ ٲسۍ زٕ ترٛےٚ نفر، باقٕے یِتھَے پٲٹھۍ۔ یَتھ اوس تھوڑا بہت یہِ اوٚبُر ہیوٗ، شیٖن اوس۔ اہن حظ، موسم اوس نہٕ ٹھیٖک۔ موسم اوس نہٕ ٹھیٖک کینٛہہ، نَتہٕ ٲسۍ ہا نہٕ ییٚتہِ بے انداز لُکھ، بے انداز لُکھ، بے انداز لُکھ آسان۔ تہٕ بیٚیہِ واتن وٕنکیٚنَس تہِ، وٕنکیٚنَس چھُ بَتہٕ یِمَن کھیوٚن۔ أسۍ چھِ کران آز راتَس تیار، 20 راتَس چھِ أسۍ رَنان، وٕنکیٚس چھِ أسۍ بٲگراوان۔ یِتھ پٲٹھۍ اَسہِ وٕچھنہٕ چھُ یِوان، تۄہہِ تہِ ییٚلہِ حیٲتی منٛز تُہۍ أمِس فقیٖرَس سۭتۍ ٲسِو آسان حظ، تَمہِ دۄہ کِس اعتقادَس تہٕ وٕنکِس اعتقادَس کۭژاہ فرق باسیو تۄہہِ؟ اَسہِ چھَنہٕ فرقہ باسان کینٛہہ، أسۍ چھِ باسان اَسہِ چھُ یہِ زِندَے، أسۍ چھِ برونٛٹھ کَن، اَسہِ چھُ برونٛٹھ کَن۔ اہن حظ۔ یعنی زَن یہِ یُس یَتھ دروازَس اَندَر ژاو، اہن حظ۔ تَمہِ دِلہٕ ژاو، اہن حظ۔ اہن سا، مےٚ چھُ کانٛہہ حاجت ضروٗرت، اہن حظ۔ مےٚ چھُ بَچہٕ ضروٗرت، مےٚ چھُ زَنان ضروٗرت، مےٚ چھُ فلٲنی چیٖز ضروٗرت، گَرٕکۍ اخراجات ضروٗرت۔ اَمہِ دِلہٕ ژاو یہِ اَندَر، أمِس چھُ نارَس نوٗر بَنان۔ تَوَے چھُ بِربارا ییٚتہِ زیادٕ۔ تَوَے چھِ بِربارا ییٚتہِ زیادٕ۔ یہِ اوس نہٕ، مثلاً، یہِ چھُ أمۍ چھُنہٕ خٲلۍ کوٚرمُت کانٛہہ۔ ییٚلہِ حظ تۄہہِ بیعت چھو أمِس سۭتۍ حظ کٔرمٕژ حظ، تَمہِ علاوٕ باسیو پَتہٕ تۄہہِ بیٚیِس کٲنٛسہِ سۭتۍ؟ نہ، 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 نہ۔ اول تہِ احد، ٲخٕر تہِ احد، ظٲہِر تہِ احد تہٕ بٲطِن تہِ احد۔ اَمہِ علاوٕ نہٕ کینٛہہ۔ بس۔ اَسہِ چھُس مونمُت تہٕ زونمُت یُتُے۔ کلکتہ، آگرہ، مدھیہ پردیش تا عرب واتنووُس بہٕ أہنٛدِ کَتھِ۔ بہٕ چھُس مُڑٕ اِنسان، بہٕ چھُس نہٕ تعلیٖم یافتہٕ کینٛہہ، مگر یہِ مےٚ أمۍ ہوو، تہِ ہوو نہٕ کٲنٛسہِ۔ تُہُنٛد حظ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ آ، شُکریہ۔ سامعیٖن، یِم ٲسۍ ییٚتنَس غلام محمد شیخ صٲب حظ، تہٕ یِمو کٔر فقیٖر عبدالاحد المعروف احد صرفی سٕنٛدِ زندگی پٮ۪ٹھ، حیٲتی پٮ۪ٹھ کَتھ، بیٚیہِ یِہنٛدِ کراماتن پٮ۪ٹھ کَتھ حظ۔ باقٕے وسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعیٖن کرام، یہِ حظ چھُ وٕنکیٚس ییٚتنَس انتظام یِوان کرنہٕ حظ عُرسہٕ کِس دۄہَس پٮ۪ٹھ حظ۔ یہِ چھُ فقیٖر مِلت جناب عبدالاحد المعروف احد سرفی سُنٛد دۄہ یِوان مناونہٕ۔ وٕنکیٚس حظ چھِ ییٚتنَس اَسہِ سۭتۍ یِم حظ ییٚتنَس یِم چھِ، أسۍ کَرو یِمَن سۭتۍ کَتھ حظ۔ السلام علیکم حظ۔ وعلیکم السلام۔ تُہُنٛد ناو کیٛاہ حظ؟ ریاض احمد خان۔ ریاض احمد خان حظ۔ اہن حظ۔ ؤنۍ تو جناب۔ وٕنکیٚس کیٛاہ چھُ حظ، یہِ کَمیُک انتظام چلان وٕنکیٚس ییٚتنَس؟ یہِ حظ چھُ ییٚتٮ۪ن احد صٲبُن بنڈار چلان وٕنکیٚس۔ اہن حظ۔ اہن حظ۔ وٕنکیٚس تَمہِ تیٲری؟ اہن حظ، تَمہِ چی تیٲری کران، عوامٕچ تیٲری کران، یہِ تیار کران راشن۔ اوا۔ کۭتیٛاہ خۄش چھِو تُہۍ حظ ییٚلہِ تُہۍ؟ اہن حظ، واریاہ حظ خۄش، واریاہ خۄش۔ بُزرگن، یہِ چھا کانٛہہ شُمارا؟ خوشی، یہِ حظ چھِ خوشی ہٕنٛز کَتھ آسان۔ یَتھ چھِ بے نسبت سٲری حظ۔ یَتھ چھُنہٕ کٲنٛسہِ ہُنٛد پٔزۍ پٲٹھۍ 10 رۄپیہِ نہٕ کٲنٛسہِ فی سبیل۔ ییٚتہِ حظ چھِ۔ لوٗکھ چھِوا تُہۍ رَٹان حظ وٕنکیٚس یَتھ موقعس پٮ۪ٹھ کِنہٕ مُفتٕے چھِ یِوان حظ؟ ییٚتہِ حظ چھِ أسۍ یِوان لولہٕ سانٕے، لولہٕ سانٕے چھِ أسۍ یِوان یوٚتَن، لولہٕ سانٕے۔ یَتھ چھَنہٕ ڈِمانڈ۔ ڈِمانڈ چھَنہٕ آسان یَتھ تیٖژ کینٛہہ۔ یَتھ چھَنہٕ یِہِنٛز ڈِمانڈ حظ کینٛہہ۔ پٔزۍ پٲٹھۍ تَمہِ آیہِ ڈِمانڈ ہے۔ 4000، 5000 چھِ آسان ڈِمانڈ ییٚتہِ کینٛہہ۔ یہِ پَتہٕ یِمَن دِوان چھِ۔ لولہٕ سان حظ، لولہٕ سان چھِ أسۍ یِوان یوٚتَن۔ کامہِ دۄہ، کامہِ دۄہ۔ آ۔ یہِ حظ چھُ بیٛاکھ وۄستہٕ حظ اَسہِ ییٚتنَس حظ۔ مےٚ حظ محمد یوسف بوٗنۍ، انچہِ ڈورا۔ تہٕ یَتھ حظ چھِ لولہٕ وٲلۍ اورَے، بوٗزتھا؟ تہٕ یَتھ حظ چھِ واریاہ لول بَران۔ یہِ حظ چھُ اوسمُت تھدِ پایُک بُزرگ۔ احد صٲب، أسۍ تہِ حظ چھِ أہنٛدسٕے لولہٕ سۭتۍ آسان کران یَس انتظامات۔ تہٕ یہِ حظ چھُ بَڑٕ نفیٖض۔ تہٕ اَسہِ حظ چھِ فی ؤری آسان یَتھ یہِ، فی ؤری آسان اَتھ۔ اَتھ حظ چھِ واریاہ لولہٕ، اَتھ نہ حظ چھُ گورمٮ۪نٛٹ وورمٮ۪نٛٹ دِوان اَسہِ کینٛہہ، اَتھ چھِ دِوان اَسہِ عوامٕے۔ خلق حظ دِوان اَتھ، لولہٕ وٲلی دِوان چھِ۔ تہٕ یَتھ چھِ سٲرسٕے اَتھ لول حظ۔ آز یُس یہِ کٔمۍ سُنٛد دۄہ چھُ آز یِوان مناونہٕ حظ ییٚتہِ؟ یہِ حظ، اہن حظ۔ یہِ حظ چھُ احد صٲبنُے دۄہ آسان۔ یہِ حظ چھُ احد صٲبنُے دۄہ آسان آز۔ 20، 21 چھُ یہِ۔ 20، 21 چھُ آسان یہِ۔ یہِ حظ چھُ 20، 21 آسان أمۍ سُنٛد دۄہ فی ؤریَس منٛز۔ اَتھ حظ چھِ اَمہِ مٔزیٖد تہِ یِوان لولہٕ وٲلۍ کینٛہہ کران، حلوٕ چھِ بَناوان یا چاے چھِ بَناوان، تہٕ یہِ حظ چھُ آسان ییٚتہِ چالوٕے۔ اہن حظ، یہِ چھُ بیٚیہِ آسان فی برٛٮ۪سوار حظ ییٚتہِ لٔگِتھ۔ فی برٛٮ۪سوار آسان۔ اَوا، اَوا، ییٚتہِ چھِ آسان فی برٛٮ۪سوار لٔگِتھ۔ تہٕ یَتھ حظ چھِ زبردست لول بَران۔ تہٕ یہِ حظ چھُ بَڑٕ تھدِ پایُک بُزرگ۔ اہن سا۔ شُکریہ۔ سامعیٖن کرام، یہِ حظ چھُ ییٚتنَس انتظام یِوان کرنہٕ حظ، یِم عقیٖدٕ مند دوٗرِ علاقو پٮ۪ٹھ یِوان چھِ وٕنکیٚس کِس دۄہَس پٮ۪ٹھ۔ تہٕ پَتہٕ چھُ ییٚتنَس حظ یہِ لنگرُک انتظام آمُت کرنہٕ حظ۔ ییٚتنَس چھِ وٕنکیٚس حظ تُہۍ وٕچھان حظ، یِم چھِ سٮ۪ٹھاہ محنت حظ کران حظ۔ یہِ گژھِ دۄہ کھۄتہٕ دۄہ، یہِ گژھِ دۄہ کھۄتہٕ دۄہ پھَلُن تہٕ پھوٗلُن۔ أمِس گژھِ نہٕ مول پَنُن یاد پیوٚن کینٛہہ۔ مگر تیٚلہِ ییٚلہِ نہٕ یہِ غلط کَرِ یہِ کینٛہہ، ییٚتہِ نیرِ، پَتہٕ یِیہِ بہٕ ییٚتہِ۔ 50 لَچھ گژھِ ژھانٛڈُن۔ پَتہٕ چھِ أمۍ سٕنٛدۍ گَرِکۍ دَپان، ہے، زٔرۍ کوٚر أمی خراب۔ تِمن گرِکٮ۪ن اوس یہِ پانہٕ۔